السلام علیکم ناظریٖن حظ، آز چھِ دُنیاہَس منٛز واریاہ ساسہٕ بٔدی، لَچھٕ بٔدی لُکھ مَناوان حظ مَدٲرٕس ڈے۔ سوٗنٛچو مےٚ کہِ بہٕ بَناوٕ حظ یہِ پوسٹ تۄہہِ خٲطرٕ تہٕ سارنٕے وَنہٕ بہٕ ہیپی مَدٲرٕس ڈے۔ مگر پَتہٕ آم زوٚن حظ تہٕ یہِ سوٗنٛچُم کہِ اَسہِ منٛز چھِ واریاہ کینٛہہ لُکھ حظ یِم نہٕ یَتھ دۄہَس پٮ۪ٹھ تیوٗتاہ خۄش چھِ گژھان کینٛہہ۔ أسۍ چھِ مُسلمان، اَسہِ مُسلمانَن ہِنٛدِ خٲطرٕ چھُ ہر کانٛہہ دۄہ حظ ماجہِ ہُنٛد دۄہ۔ سٲنِس دیٖنَس منٛز چھُ وَننہٕ آمُت کہِ اگر اَسہِ کٲنٛسہِ پٮ۪ٹھ تہِ رحم چھُ کَرُن یا ساروی کھۄتہٕ بوٚڑ یُس اَسہِ حق چھُ گۄڈٕ حظ، سُہ چھُ ماجہِ ہُنٛد۔ تہٕ ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل چھِ اکثر أسۍ وَنان چھُ جنت۔ تہٕ اَسہِ مُسلمان سٕنٛدِ خٲطرٕ چھُ حظ ہر کانٛہہ دۄہ اَکہِ ماجہِ ہُنٛد دۄہ آسان۔ أمِس ماجہِ چھِ اَسہِ خدمت کَرٕنۍ، یہِ چھِ خۄش پٮ۪وان تھاوٕنۍ، أمۍ سٕنٛدٮ۪ن اِموشنَن ہُنٛد خیال چھُ پٮ۪وان تھاوُن، أمۍ سُنٛد کیر چھُ پٮ۪وان کَرُن۔ تہٕ مگر یہِ اَکھ دۄہ یُس چھُ، یہِ خاص طور سے یِمَن بیروٗنی مُلکَن منٛز چھِ واریاہ لُکھ حظ، یِم سٲنی پٲٹھۍ چھِ پنٛنٮ۪ن ماجٮ۪ن سٮ۪ٹھاہ قدٕر کَران۔ تہٕ مگر کینٛہہ لُکھ چھِ، چاہے کانٛہہ تہِ وجہ کیٛازِ آسہِ نہٕ، تِمَن لُکَن چھِ پنٛنٮ۪ن زِندگیَن منٛز تیٖتیٛاہ آوریٛار آسان کہِ تِمَن چھُ آسان حظ یہِ موج مٔشِتھ گٔمٕژ۔ تہٕ تِمَن لُکَن ہِنٛدِ خٲطرٕ چھَس بہٕ ہٮ۪کان سَمجھِتھ کہِ اَتھ دۄہَس کۭژاہ اہمیت آسہِ، کہِ کم از کم اَتھ دۄہَس چھِ آسان یِہِنٛزٕ ماجہِ پیٛاران کہِ خبر فون ما کَرَن، پوشہٕ گوٚنٛد ما سوزَن، کینٛہہ گِفٹ ما سوزَن۔ تہٕ یہِ مَدٲرٕس ڈے یُس چھُ حظ، یہِ اوس امریکہس منٛز اَکہِ زنانہِ شروٗع کوٚرمُت۔ اَمہِ دۄہہ کوٚر اَمہِ چرچَس منٛز حظ پنٛنہِ ماجہِ خٲطرٕ دُعا تہٕ أمۍ کوٚر سُہ دۄہ ڈیڈِکیٹ پنٛنہِ ماجہِ خٲطرٕ تہٕ بنیو یہِ مَدٲرٕس ڈے۔ عام طور پے چھِ یہِ مَدٲرٕس ڈے یِوان ییٚتہِ ماننہٕ کہِ یہِ چھُ اَکھ خاص دۄہ، ییٚمہِ دۄہ لُکھ چھِ شاپِنٛگ کَران، پنٛنٮ۪ن ماجٮ۪ن ہِنٛدِ خٲطرٕ چھِ یہِ حظ گِفٹ اَنان، تہٕ یَتھ أسۍ وَنان چھِ یہِ کَمرشَلایزیشَن، یہِ چھُ کَمرشَلایز گژھان۔ یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ اِنسانَن پنٛنہِ اَمہِ شیطان دٮ۪ماغہٕ سۭتۍ ہر کُنہِ چیٖزَس چھُ یہِ حظ یہِ پونٛسٕچ رنٛگت دِژمٕژ، اَکھ کارٕبار بنوومُت، چاہے سُہ بوٚڑ دۄہ کانٛہہ ٲسۍتَن، عیٖد، کرٛسمَس، بیٛاکھ چھُ حظ ویلنٹاینٕز ڈے چھُ، فادرٕز ڈے چھُ، یِم تہِ کینٛہہ اَکھ اَکھ الگ الگ دۄہ چھِ، اَتھ چھِ حظ أسۍ پونٛسہٕ خرچاوان، شاپِنٛگ کَران تہٕ چھُ اَتھ بَنان یہِ کَمرشَلایزیشَن یَتھ أسۍ وَنان چھِ۔ تہٕ ییٚلہِ اَمہِ زَنانہِ وُچھ کہِ اَتھ دۄہَس بَنووُکھ یہِ کَمرشَل دۄہ، کَمرشَلایزیشَن کٔرٕکھ، تہٕ أمِس گوٚو پنٛنہِ جایہِ یہِ محسوٗس تہٕ واریاہ کِتابَن منٛز چھُ اَمہِ لیوٚکھمُت کہِ مےٚ چھُ افسوٗس کہِ مےٚ اوس نہٕ یہِ دۄہ، اَمیُک مقصد اوس نہٕ مےٚ یہِ کہِ کَمرشَلایز کَرُن، مگر اَمہِ دۄہُک مقصد اوس کہِ بہٕ ٲسٕس پنٛنہِ ماجہِ یَژھان یہِ شُکریہ کَرُن۔ تہٕ یَتھ دۄہَس پٮ۪ٹھ سوٗنٛچ مےٚ یہِ میسیج اَنہٕ بہٕ تۄہہِ حظ اَوٕ موٗجوٗب کہِ وۄنۍ یِمَن ماجہِ خۄدایَس حوالہٕ زِندٕ چھِ، صحت مند چھِ، یِم یہِ دۄہ ہٮ۪کان چھِ مَنٲوِتھ، تِمَن چھُ یہِ دۄہ خوشی ہُنٛد آسان۔ یِمَن لُکَن پنٛنٮ۪ن ماجٮ۪ن سۭتۍ جان رِشتہٕ چھُ آسان، پیار و محبت چھُکھ آسان، شفقت چھِکھ آسان، تِم لُکھ تہِ چھِ اَتھ پٮ۪ٹھ خۄش آسان، تِہِنٛزٕ ماجہِ تہِ چھِ اَتھ دۄہَس پٮ۪ٹھ خۄش آسان۔ یِمَن بَچَن ماجہِ مٔشِتھ چھَنہٕ گژھان، تِمَن گِفٹ چھِ نِوان، ریسٹورانٹَس منٛز چھِ لنچ کَرنہِ نِوان، ڈِنَر کَرنہِ نِوان، تِمَن لُکَن تہِ چھِ خوشی آسان۔ تہٕ مگر یَتھ دۄہَس پٮ۪ٹھ چھُ مےٚ اکثر تِمَن لُکَن ہُنٛد یاد پٮ۪وان حظ، تِمَن لُکَن کُن چھُ مےٚ زوٚن گژھان، یِمَن لُکَن ہِنٛزٕ ماجہِ زِندٕ چھَنہٕ کینٛہہ۔ تہٕ یہِ دۄہ چھُ حظ تِہِنٛدِ خٲطرٕ کُنہِ وقتہٕ اُدٲسی ہُنٛد دۄہ تہِ بَنان، تِمَن چھِ پنٛنہِ ماجہِ یاد پٮ۪وان۔ تہٕ تِمَن لُکَن چھَس بہٕ یَتھ دۄہَس پٮ۪ٹھ یَژھان یہِ میسیج تِمَن لُکَن دِنہٕ کہِ تُہٕنٛزٕ یِم ماجہِ چھِ، یِم چھِ زِندٕ، تہٕ تِم ماجہِ چھِ تۄہہِ منٛز زِندٕ، تُہٕنٛدٮ۪ن اطوارَن منٛز زِندٕ، تُہٕنٛدٮ۪ن اخلاقَن منٛز زِندٕ۔ تہٕ تُہۍ ہیٚکِو یہِ دۄہ مَناونَس گژھِ نہٕ اَکھ دۄہ آسُن کینٛہہ، بلکہِ تُہُنٛد ہر کانٛہہ دۄہ چھُ اَکھ مَدٲرٕس ڈے۔ تُہُنٛد ہر کانٛہہ دۄہ چھُ، ییٚلہِ تُہۍ پنٛنہِ ماجہِ یاد چھِو کَران، تٔمِس دُعایہِ مغفرت چھِو سوزان، تٔمۍ سٕنٛدٮ۪ن، یہِ حظ یِم تہِ تۄہہِ تٔمۍ رٕژٕ کَتھٕ چھِ ؤنۍمَژٕ، تِم اَپناوان چھِوٕ، نیکی چھِو ہاوان، تہٕ تۄہہِ چھُو احساس گژھان کہِ تُہٕنٛز موج چھِ تۄہہِ منٛز زِندٕ۔ اگر وۄنۍ تۄہہِ پَنٕنۍ اولاد چھِ، تِمَن اولادَن تِتھَے کٔنۍ شفقت کَرٕنۍ، یِتھ کٔنۍ تۄہہِ پَنٕنۍ موج شفقت ٲس کَران، تُہٕنٛدِ خٲطرٕ چھُ سُہ پنٛنہِ ماجہِ ہِنٛدِ خٲطرٕ اَکھ بہتریٖن مَدٲرٕس ڈے تحفہٕ۔ تُہۍ پنٛنٮ۪ن زَنانَن سۭتۍ نیک سلوٗک ٲسِو کَران، تِتھَے کٔنۍ یِتھ کٔنۍ تُہٕنٛز موج تۄہہِ سۭتۍ نیک سلوٗک ٲس کَران، تۄہہِ خٲطرٕ چھُ سُہ مَدٲرٕس ڈے۔ تہٕ تِمَن لُکَن چھَس بہٕ یہِ میسیج دِوان حظ، یِہٕنٛزٕ ماجہِ کہِ کُنہِ تہِ وجہ سۭتۍ تِمَن شفقت ہیٚکہِ نہٕ کٔرِتھ، تِہُنٛد خیال ہیٚکہِ نہٕ تھٲوِتھ، چاہے تِمَن کانٛہہ یہِ حظ فِزِکَل تکلیٖف آسہِ، کانٛہہ جسمٲنی تکلیٖف آسہِ۔ چھِ واریاہ تِژھٕ ماجہِ یِمَن جسمٲنی تکلیٖف چھُ آسان، تِم چھَنہٕ پنٛنِس بَچَس ہٮ۪کان تِتھ کٔنۍ کِیَر کٔرِتھ، یا تِم ماجہِ یِمَن کہِ ذہنی تکلیٖف چھُ آسان۔ اکثر چھِ أسۍ وٕچھان حظ پننٮ۪ن پیشنٹن منٛز کینٛہہ ماجہِ، یِمن سیٖریَس ذہنی تکلیٖف چھُ آسان، چاہے ڈِپریشن آسٮ۪کھ، سکِزوفرینیا ہیوٗ تکلیٖف، یَتھ منٛز کہِ تِہُنٛد سونٛچ بوٗجھ چھُ آسان ختم گوٚمُت، صحیح غلطٕچ پہچان چھِ آسان ختم گٔمٕژ۔ یِم چھِنہٕ پننٮ۪ن بچن ہٮ۪کان سۄ شفقت دِتھ یُس کہِ تِم یژھہن، اگر تِہُنٛد ذہن ٹھیٖک آسہِ، اگر تِمن یہِ ذہنی تکلیٖف آسہِ ہے نہٕ۔ اکثر چھُ تِہنٛدٮ۪ن بچن منٛز پننٮ۪ن ماجن ہٕنٛدِ خٲطرٕ، یتھ أسۍ انگریزی پٲٹھۍ چھِ ونان حظ رِزینٹمنٹ، سۄ رِزینٹمنٹ روزان، یعنی کہِ سُہ اکھ عجیٖب اکھ غم روزان تِہنٛدٮ۪ن دِلن منٛز، تِہنٛدٮ۪ن ذہنن منٛز کہِ کاش سانہِ ماجہِ تہِ محبتی آسہن، شفقتی آسہن۔ تہٕ تِمن چھَس بہٕ یہِ میسیج یژھان دِنۍ حظ کہِ کانٛہہ تہِ موج چھَنہٕ زورٕ زارٕ پننِس بچس نۄقصان یژھان واتناوُن۔ کٕہٕنۍ تہِ موج، صحت مند موج، ذہنی، جسمٲنی صحت مند موج یۄس چھِ آسان، یہِ چھِ ہمیشہِ پننِس بچس شفقت دِوان، محبت دِوان، قدر کران۔ مگر اگر کانٛہہ موج یہِ ہیٚکہِ نہٕ کٔرِتھ، زانُن گژھِ کہِ تٔمِس منٛز کانٛہہ نتہٕ کانٛہہ لِمِٹیشن آسہِ، کُنہِ نتہٕ کُنہِ وجہ سۭتۍ ہیٚکہِ ہے نہٕ سۄ کٔرِتھ کینٛہہ۔ ییٚتہِ کٮ۪ن مُلکن منٛز چھِ کینٛہہ ماجہِ ڈرٛگس کھٮ۪وان، شراب چٮ۪وان، ییٚمہِ سۭتۍ کہِ تِہُنٛد صحیح تہٕ غلطٕچ پہچان چھِ ختم گژھان۔ تَتھ چھُ وجہ آسان، تِمن چھِ کینٛہہ ذہنی تکلیٖف آسان یا بُرٕ عادات چھِکھ آسان بچپنس منٛز لٔگمٕتۍ، یا تِہنٛدِ پننہِ مٲلۍ مٲجۍ چھِ آسان شراب چٮ۪وان، ڈرٛگ کھٮ۪وان، ییٚمہِ سۭتۍ کہِ تِہنٛز زندگی چھِ تہس نہس آسان گٔمٕژ، تِمن چھُ ٹراما آسان ووتمُت۔ تَمہِ وجہ سۭتۍ چھِنہٕ تِم پانہٕ ہٮ۪کان حظ اکھ رٕتۍ مٲلۍ مٲجۍ بٔنِتھ کینٛہہ۔ تہٕ اس لیے یِمن اولادن، یِمن اِنسانن منٛز تِتھۍ کینٛہہ مٲلۍ مٲجۍ آسہِ یا تِژھ کینٛہہ ماجہِ آسہِ، یِمن کہِ ذہنی تکلیٖف کہِ وجہ سۭتۍ یا ڈرٛگ، الکوہول کہِ وجہ سۭتۍ تِہنٛزٕ ماجہِ ہیٚکہِ نہٕ تِمن سُہ شفقت دِتھ، ییٚمِکۍ کہِ تِم حقدار ٲسۍ۔ تہٕ یَتھ دۄہس پٮ۪ٹھ تٔمۍ سٕنٛدِ ماجہِ پٮ۪ٹھ نرم دِلی ہاوُن چھُ تُہنٛدِ خٲطرٕ اکھ بہتریٖن تحفہٕ پننِس مٲلِس ماجہِ خٲطرٕ تہٕ بیٚیہِ پننہِ خٲطرٕ۔ یہِ سونٛچُن کہِ میٲنۍ موج ہیٚچ نہٕ مےٚ وٲتِتھ اَوِ موٗجوٗب کینٛہہ کہِ تٔمِس ٲس نہٕ میٲنۍ شفقت، میٲنۍ محبت، مگر اَوِ موٗجوٗب کہِ تٔمِس ٲس نہٕ پَے، سۄ ٲس نہٕ پننٮ۪ن حِصن منٛز، تٔمِس اوس نہٕ ہوش، یہِ حظ یہِ ہوش حواس، تٔمِس اوس نہٕ ذہنی طورس منٛز ٲس نہٕ سۄ نارمل، ذہنی طورس پٮ۪ٹھ ٲس نہٕ سۄ طاقتور کہِ سۄ ہیٚکہِ ہے سمجھِتھ کہِ اکھ اولاد کیٛاہ گوٚو، أکِس اولاد سُنٛد رِشتہٕ کیٛاہ گوٚو۔ یا تِم کینٛہہ ماجہِ یِمو کہِ پننہِ ٹراما کہِ وجہ سۭتۍ پننٮ۪ن بچن کُنہِ قٕسمُک تکلیٖف آسہِ دیُتمُت انجانیس منٛز شرارتہٕ سۭتۍ، یا تِہنٛدۍ وٲرِو آسہن تیز، خاوند آسہنکھ تیز، تہٕ تمہِ وجہ سۭتۍ اوس تِمن اینگزایٹی گژھان، تمہِ سۭتۍ ٲسۍ تِم تِمن پننٮ۪ن بچن ٲسۍ تِم حظ تکلیٖف واتناوان انجانیس منٛز۔ تہٕ تِمن لُکن چھَس بہٕ یَتھ دۄہس پٮ۪ٹھ گُزٲرِش کران کہِ یِتھٮ۪ن ماجن بخشُن، معاف کرُن تِہنٛزٕ غلطی۔ یِتھَے کٔنۍ، یِتھ کٔنۍ اکھ نیک موج چھِ سانہِ غلطی معاف کران، یا یِتھَے کٔنۍ، یِتھ کٔنۍ خۄدا تعالیٰ چھُ سانہِ غلطی معاف کران۔ چھُ تہِ یَتھ دۄہس پٮ۪ٹھ یہِ مُشکِل، مگر اگر أسۍ سٲری ہٮ۪کو اکھ پننِس پانس بخشو گۄڈٕنیتھٕے، کہِ اگر اَسہِ یِم خیالات یِن یَتھ دۄہس منٛز کہِ کاش سانہِ ماجہِ تہِ محبتی شفقتی آسن، تہٕ بیٚیہِ اگر نَے آسن کُنہِ وجہ سۭتۍ، چاہے سُہ تِمن ذہنی تکلیٖف آسہِ ہے، ٹراما آسہِ ہے، تہٕ یَتھ دۄہس پٮ۪ٹھ اگر بہتریٖن ینامہٕ ہٮ۪کو أسۍ تِمن ماجن دِتھ، سُہ گوٚو حظ تِہنٛزٕ غلطی بخشٕنۍ، تِم اِنسان زاننہِ، تھوڑا کالس یہِ مٔشراوُن کہِ أسۍ چھِ تِہنٛدۍ اولاد یا سۄ چھےٚ سٲنۍ موج، تھوڑا کالس یہِ زانُن کہِ تِم چھِ اکھ اِنسان، کُنہِ وجہ سۭتۍ ہیوٚک نہٕ تِمو اَسہِ کیر کٔرِتھ، کُنہِ وجہ سۭتۍ دیُت تِمو اَسہِ ذہنی تکلیٖف، جسمٲنی تکلیٖف، تہٕ مگر أزکہِ دۄہہ اکھ لمحہ کڑُن تہٕ تِمن ماجن بخشُن چھُ ساروی کھۄتہٕ بہتریٖن اکھ مدٲرٕس ڈے تحفہٕ۔ تہٕ یہِ چھُنہٕ ضروٗری کہِ أسۍ گژھو بازر، گژھو تَتہِ درٛوٚگۍ درٛوٚگۍ چیٖز اَنو پننہِ ماجہِ خٲطرٕ، یا کٲنٛسہِ درٛوٚگِس ریسٹورانٹس منٛز نِمون بتہٕ کھٮ۪نہٕ خٲطرٕ، یا کانٛہہ تیُتھ کانٛہہ، یہِ حظ یہِ دوٗرِ پٮ۪ٹھ یِمو پننہِ ماجہِ سمکھنہِ یَتھ دۄہس منٛز۔ اگر أسۍ ہٮ۪کو یہِ کٔرِتھ، سُہ گوٚو بڑٕ بہتریٖن، کٔرِو۔ اگر نَے ہٮ۪کو کٔرِتھ، تہٕ بس تھوڑا بہت اگر أسۍ یہِ کرو کہِ پننہِ ماجہِ بخشو تِمو غلطیو خٲطرٕ یِم تٔمۍ انجانیس منٛز کٔر، تہٕ سُہ مےٚ باسان چھُ حظ اَسہِ پننٮ۪ن ماجن ہٕنٛدِ خٲطرٕ اکھ بڑٕ اکھ بہتریٖن مدٲرٕس ڈے گفٹ۔ تہٕ آز چھُ مےٚ اِرادٕ کوٚرمُت کہِ آز چھِ میٲنۍ، مےٚ چھِ یۄس پنٕنۍ موج چھِ حظ، سۄ چھِ مےٚ سۭتۍ روزان۔ آز چھُ مےٚ اِرادٕ کوٚرمُت کہِ أزکِس دۄہس منٛز کرٕ بہٕ تٔمۍ سُنٛد کمرٕ صاف۔ تہٕ چلو، اُمید چھَس کران کہِ تُہۍ تہِ کٔرِو أزکہِ دۄہ پنٛنٮ۪ن ماجَن ہِنٛدِ خٲطرٕ کانٛہہ تِژھ کٲم، ییٚمہِ سۭتۍ کہِ تۄہہِ پانَس تہِ خوشی میلہِ تہٕ تُہٕنٛز موج تہِ خۄش گژھِ۔ اَدٕ حظ، پَنُن خیال تھٲوِو۔ خدا حافظ۔